اتھ ژٕ بَڑٕ چھُ یہِ ژٔنٛدٕر، دَپان یہِ چھُ درٛامُت، ژےٚ تہِ ووٚنُتھ نہٕ مےٚ کِہیٖنۍ پَگاہ چھِ عیٖد تقسیٖر. اَدٕ وۄنۍ اَتھ کیٛاہ چھُ یوٗت پان مارُن؟ یہِ چھِ پَیی ژٔنٛدٕر چھُ نیران، ماہِ رمضان چھُ مۄکلان، عیٖد چھِ یِوٲنی. ژےٚ نہ سا چھُنہٕ فِکری تَران، رِشی سٕسَس نِش ہَسا چھُم پَلَو ترٛٲومٕتۍ، دوٚپمَن پَگاہ شامَس دِمَے تَیار کٔرِتھ، وۄنۍ کیٛاہ کَرٕ تَتھ تِمَن، پَگاہ ترٛٹھ ژھٕنہٕ بہٕ تِمَن. ہَیے فاتہٕ چھٲنی، ہَتَے مےٚ دوٚپ خبر کیٛاہ دٔلیٖل چھےٚ، مےٚ دوٚپ ماہِ رمضانُک مہ چھُے پھیران، تَوَے چھَکھ نہٕ رَٹَنَے یِوان، ژےٚ پانَس چھُتھ نہٕ کِہیٖنۍ پَرٕ تھوٚومُت،